معظم سید علی خامنہ ای و قائد حزب اللہ سید حسن نصراللہ و استاد محترم استاد سید جواد نقوی و پاسبان ولایت فقیہ با آواز بلندتر صلوات۔ اللهم صل على محمد۔ سورہ مبارکہ فاتحہ۔ بسم الله الرحمن الرحيم. بار دیگر از برای جمیع سادات المؤمنین والمؤمنات، المحبین والمحبات، الخصوص ارواح شہداء احد، شہداء بدر، شہداء میدان کربلا، علماء اعلام، مجتہدین، واعظین، ذاکرین، بلاد مسافر، مسکون اموات حاضرین، اموات صاحب نظر، جمیع آقایان، مرحومان، مولیان، مفتیان، مفسرین، محققین، اتباع کرام، اموات حاضرین، اموات حقیر، بالخصوص شہداء نائیجیریا، شہید باقر نمر۔ بیٚیہِ یِمو یِمو وَتہِ وَتہِ التماسِ دُعا کوٚر، تِہِنٛدٮ۪ن امواتن اسلافن۔ یَتھ علاقس منٛز یِم آز تام گُزرے، تِہِنٛدِ ایٖصالِ ثواب باپتھ، بالخصوص یَتھ دۄہس ییٚمۍ شوٗب بخشمٕژ ٲس مرحوٗم آغا صٲب، تسٕنٛدِ ایٖصالِ ثواب باپتھ سورہ مبارکہ فاتحہ۔ بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. بسم الله. بسم الله الرحمن الرحيم. ہدیہ جناب زینب سلام اللہ علیہا، باب الحوائج جناب ابوالفضل عباس علیہ الصلوۃ والسلام، و ہدیہ شبی پیغمبر جناب حضرت علی اکبر علیہ الصلوۃ والسلام۔ برای صحت سلامتی حاضرین و ناظرین، برای سلامتی آیت اللہ سیستانی با آواز بلند صلوات۔ صل على محمد۔ یا اللہ۔ چھُم یِمن کرہن مزین دیبا۔ تَلہٕ حض ؤنِو مےٚ سۭتۍ، قبوٗل ییٚمہِ دیباچہِ، قبوٗل ییٚمہِ صل على محمد. چھُم یِمن من شاء کرہن مزین دیباج قبول سیوٚدُے ؤنۍزیو اِنشاء۔ تُہۍ پٔکِو نزدیٖک نزدیٖک پہم پٔکِو۔ بہٕ کَرٕ نہایت مۄختصر مۄختصر، کیٛازِ خبر أتھۍ چھےٚ گُزراو۔ پٔرِو حظ صلوات حظ۔ مےٚ چھُنہ پَیی ووٚنمُت۔ کرہن مزین دیباج، قبول ییٚمہِ دیباج، قبول اِنشاء۔ کرِ تمچے پیشانی، یہِ کرِ تمچے یہِ کرِ تمچے پیشانی، یہِ کرِ تمچے یہِ لفظ چھُ صحیح ہیٚکہِ ٹٮ۪گرایے گرایے، یاد تھٲیِو۔ صحیح ہیٚکہِ ٹٮ۪گرایے گرایے۔ بہٕ حظ چھُس پَتہٕ وَنان، پَتہٕ چھُ ڈَلان یہِ۔ مےٚ کوٚر تَوَے، یِمَن کٲنٛسہِ کٲنٛسہِ منٛز تۄہہِ آسیو یاد، یِمَن کٲنٛسہِ زَن آسہِ نہٕ ذہنَس منٛز۔ صحیح ہیٚکہِ ٹٮ۪گرایے گرایے۔ از قلمِ قدرت صحیح ہیٚکہِ ٹٮ۪گرایے گرایے۔ صحیح۔ بیٛاکھ صلوات آوازِ بُلند۔ یہِ أسۍ، تُہۍ تہٕ بچہٕ پران، أسۍ چھِ پران یہِ حمد۔ حمدس سۭتۍ چھَنہٕ اَسہِ برابری کینٛہہ۔ اَسہِ چھِ ہُتھ سۭتۍ برابری۔ بہٕ پرٕے نہٕ تِم بندٕے پرنہٕ بہٕ یِم تۄہہِ یاد چھِو۔ سوالٕے چھُنہٕ۔ سُہ حمد، حمد پٔرِو۔ خۄدٕے ژھُن مٔشِتھ کٔرِتھ پرٛٮ۪تھ کُنہِ حِسابہٕ۔ ییٚمِس یِتھ پٲٹھۍ خۄش گژھان، سُہ تِتھ پٲٹھۍ پران۔ حالا بہٕ وَنہٕ، بہٕ کَرٕ پَنُن عرض یِتھ پٲٹھۍ۔ یہِ پَرَن بہٕ مُکمل شعر۔ شبیٖر صٲبَس تہِ تھاوو اِنشاء اللہ ٹایم۔ حالا مرثیَس لاسٹَس مے پَرنہِ۔ چوٗنٛکہِ مےٚ چھِ پانَس کٲم، مےٚ چھُ جلدی واپَس نیرُن۔ تہٕ یہِ چھُ شوق۔ تہٕ بیٚیہِ بوٗز مےٚ چھتر گام کِہِنٛدِ زیٚیہِ بوٗز مےٚ، یِمَن چھُ اِرادٕ اِنشاء اللہ یہِ اِمام بار شہیٖد کَرُن۔ مےٚ دوٚپ، کیٛاہ پَتہ چھُ، زِندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ آسان، نہ یِم کینٛہہ لحظہٕ کَرو یَتھ۔ بیٚیہِ چھُ یِہوٚے یوت اِمام بار سُہ، ییٚتہِ پرٛٮ۪تھ کٲنٛسہِ بغیر ملت امتیاز یِم ییٚتہِ مرثیہِ پَرِ۔ اِنشاءاللہ ییٚمۍ اِمام بارن ہوو سانہِ زندگی منٛز تہِ بہار، تہٕ یَتھ گامَس تہِ چھُ اِنشاءاللہ بہار، آیندس تہِ روزِ اِنشاءاللہ بہار، یِہِنٛدٮ۪ن اولادن تہِ دی بہار، یِم ولایتس پٮ۪ٹھ تِمن تہِ دی بہار۔ اِنشاءاللہ یِم ولایتس خلاف تِمن ہایہِ اصلٕچ وَتھ حضرت زہرا سلام اللہ علیہا۔ وۄنۍ گوٚو ولایت کتھ پیوٚو ناو، تہِ کرٕ بہٕ ییٚتھۍ منٛز عرض۔ پٔرِو صلوات حضرت۔ کرِ تمچی پیشانی، کرِ تمچی صحیح ہیٚکہِ تٮ۪گہ راہے گرایے۔ از قلمِ خود۔ صحیح ہیٚکہِ تٮ۪گہ راہے گرایے۔ صحیح ہیٚکہِ۔ صحیح ہیٚکہِ تٮ۪گہ راہے۔ وٕچھِو دوستو، یہِ کیٛاہ چھُ اَسہِ ڈلان؟ اَتھ منٛز آو گۄڈٕنیتھٕے وٕچاپ لفظ، صحیح ہیٚکہِ تٮ۪گہ راہے۔ یِتھ پٲٹھۍ صحیح، تَوَے چھُ ڈلان۔ اچھا۔ اگر صحیح آسہِ ہا، یہِ ڈلہِ ہے نہٕ۔ کینٛہہ۔ تہٕ اِنشاءاللہ اللہ تعالیٰ کرِ اَسہِ کرِ حقیٖقی معرفت عطا۔ وارٕ تھٲیِو یاد دوستدارو، حضرت زہراہس پٮ۪ٹھ۔ آیا یہِ آسیا میٲنۍ، یعنی یہِ آسیا میون ٲخری جملہٕ، یہِ کرنہٕ، یہِ ہٮ۪کہٕ نہٕ بہٕ، یہِ چھُ پروردگارس پاے۔ وۄنۍ گوٚو قوم گوٚو ذلیٖل۔ یہِ گوٚو پتھ۔ یہِ کیٛاہ وٕچھِو، کھوٗلِو نیٹ، نار لوٚگ یِمن موبایلن۔ معموٗلی گوٚو ماگمہٕ تہٕ کھولُکھ نیٹس۔ ہتا ژے مُسلمان، ژے شیعہ چھُکھ، ژٕ پرناو کران کیٛاہ چھُکھ ژٕ؟ نٮ۪ماز کھٲجِکھ، ییٚمہِ سڑکہِ ہٕنٛز نٮ۪ماز کھٲجِکھ، دوٚپُکھ یہِ کھسہِ نیٹس، بس وۄنۍ روزِ نہٕ بقایاتٕے کینٛہہ۔ حالانکہ آز چھُ قوم گژھان بدنام۔ یا چھُ داغ روزان اَسے۔ وۄنۍ گوٚو، وۄنۍ چھُس بہٕ یِوان اَتہِ نوٗنا، بہٕ چھُس ہُمِس تہِ ژوٚپ کَڑان۔ واللہ، مےٚ کوٚر فٲصلہٕ حضرت زہراہس پٮ۪ٹھ، یہِ تُہٕنٛدِس یَتھ دٲیرَس منٛز چھُس وعدٕ کران، ییٚتٮ۪تھ ییٚتٮ۪تھ یہِ فتنہٕ آسہِ، میٛٲنۍ لَتھ اَژِ نہٕ توٚتُتھ کینٛہہ۔ کیٛازِ؟ پرٛٮ۪تھ اکھ اکھ چھُ، یُس تہِ زیارتس چھُ تور گژھان، پرٛٮ۪تھ کانٛہہ دۄہ، یا عباس، اَسہِ کٔرۍ زِ دُبارٕ۔ بہٕ یوٗتُس وٲحد فرد سُہ، مےٚ دوٚپُس، مےٚ أنۍ زِ نہٕ دُبارٕ وۄنۍ یور کینٛہہ۔ اگر مےٚ تَگہِ رٲچھ کَرٕنۍ تہٕ اَکھ زیارت چھِ میٛانہِ خٲطرٕ کٲفی۔ نَتہٕ گژھس تہٕ بہٕ گژھس تہٕ گژھس، ییٚتہِ آسہِ فتنہٕ تہٕ بہٕ آسہٕ ساتس، بَلاے ژھٕن زیارتہٕ، یِم کَم زیارتہٕ گٔے؟ وٕچھِو، خۄدایَن کٔرۍ أسۍ انتخاب، انتخاب چھُ خۄداے سُنٛد۔ کیٛاہ بنٛدٕ بناوُن؟ یہِ اِنسان سٕنٛز خلقت چھُ انتخاب کَس سُنٛد؟ خۄداے سُنٛد۔ نہ، یُس یہِ مٔنٛدرَس نَمان چھُ، یُس یہِ پۄتلَس نَمان چھُ، أمِس آسہِ تِژھ خوٗبصوٗرتی آسان، تِژھ صفٲیی آسان، بیٛاکھ کَران رَچھِ کٔمِس پٮ۪ٹھ؟ دَپان، وٕچھ أمۍ سٕنٛدٮ۪ن مٔنٛدرَن کۭژاہ صفٲیی چھےٚ۔ اَسہِ کیٛاہ کوٚر؟ مسجد وٲران، اِمام بار وٲران، یاد گژھِ تھاوُن۔ یِم یِم چیٖز وٲران تھاوِ نا، تِمن چھُ خۄدا خانہٕ وٲران کران۔ بہٕ کَرٕ دُعا خۄدایَس، دَپَس، خۄدایا، کیٛاہ پَتہ، ییٚتہِ ووت نہٕ اَسہِ کینٛہہ، ییٚتہِ ووت پرٛانیو بُزرگو، ییٚتہِ ووت پرٛانہِ، یعنی کنیز حضرت زہرا سۭتۍ۔ ییٚتہِ اوس آسان گرٛز وَدنَس یَتھ امام بارَس منٛز، ییٚلہِ کٕن دیُتہَس، حالانکہ مےٚ چھَنہٕ تیٖژ ہِسٹری پَتہ کینٛہہ، وۄنۍ گوٚو پنٛنٮ۪ن بُزرگَن نِش چھُم بوٗزمُت۔ خۄدایا، سانہِ اوٚشُک چھُے نہٕ قسم کینٛہہ، قسم چھُے تِہِنٛدِ اوٚشُک۔ تِم آسہٕ بے لوث تہٕ یعنی معرفت سان سُہ اوٚش ترٛاوان، پروردگارا، پروردگارا۔ یپٲرۍ یپٲرۍ یہِ تناو، یپٲرۍ یپٲرۍ یہِ فتنہٕ فساد، قسم چھُے جناب حضرت عباس۔ پروردگارا، پروردگارا، تِمن منٛز کر اتحاد عطا، تِمن منٛز کر اتحاد عطا، تِمن منٛز کر اتفاق عطا۔ پروردگارا، سون یہِ قوم کرُن دین دنیا آباد، سٲنۍ یِم جوان کرُکھ دین دنیا آباد۔ اکھ صلوات پٔرِو۔ تو دوستو، مےٚ کوٚر عرض، ولایت پلس شبِ قدر۔ ذہنس منٛز تھٲیزیو کینٛہہ، یِمے زٕ ترٛےٚ بند کرٕ بہٕ عرض، بہٕ کرٕ پتہٕ دُعا۔ حالانکہ یہِ اوس نہٕ مےٚ پرُن کینٛہہ، یہِ ووٚن مجید صٲبنٕے، أمی پٔر یہِ کرٛیک۔ کرٛیک نے پرِ ہے تہٕ تیٚلہِ اوسُس بہٕ بدلہِ صلاح۔ کرٛیک پٔرٕن، اَمے غرضہٕ کرٕ بہٕ یہِ عرض۔ ؤنِو بیٚیہِ اَکہِ لَٹہِ، صحیح ہیٚکہِ تٮ۪گرایے، وۄنۍ مۄنٛگ دعا، اِنشاءاللہ خۄدا کَرِ اَسہِ وۄنۍ صحیح۔ صحیح ہیٚکہِ تَلہٕ حظ ؤنِو مےٚ سۭتۍ یہِ حرفا۔ آسٮ۪م تَمہِ کُے۔ سیوٚدُے خۄرد گیٖری کانٛہہ کرٮ۪س نہٕ خۄرد گیٖری۔ بُزرگ مونشا، مونشا، بُزرگ اَتھ تُلو چھُ دُعا منٛگان۔ لب تِژھ محل اِنشاء اللہ، لب تِژھ محل۔ نتہٕ ما ووٚن یِتھ پٲٹھۍ مُصنِفن، لبہِ تِژھ محل اِنشاء اللہ، لبہِ تِژھ محل۔ مولا سٕنٛدِ لولہٕ یِنہٕ وۄنۍ یہِ ڈٲلِو۔ کیٛازِ یہِ چھُ سُہ بند ییٚمہِ ساتہٕ مُنشن یوٚژھ پنُن ناو رجسٹری پٮ۪ٹھ کھالُن، یہِ نہٕ اَسہِ ناو ژٹنہٕ یِیہِ۔ یہِ چھُ وۄنۍ تۄہہِ تام۔ مُنشین سُے اِنشایے ہر شایے۔ مُنشین سُے اِنشایے ہر شایے۔ سپن دستور العمل مُنشی۔ منشین، سُے انشائے ہر شے منشین۔ صل على محمد۔ تۄہہِ گوٚو واریاہ کال دُنیاہٕے پَتہٕ۔ بہٕ حظ وَنہٕ بیٚیہِ، بہٕ کَتہِ نَتہٕ کَتہِ ترٛاوٕ۔ منشین سُے انشائے ہر شے منشین سُے۔ دیوٲنی سیکریٹُک دروازٕ، محشرُک دروازٕ کٔژ گٔے؟ ترٛیٚیِم یی دردس منٛز کرنہٕ عرض۔ یِمے زٕ دروازٕ کرٕ بہٕ گۄڈٕ عرض۔ سیکریٹُک دروازٕ کیٛاہ گوٚو؟ تہٕ حمدٕچہِ مدح سرٲیی ہُنٛد دروازٕ۔ حضرت زہرا کٔرِنو دیٖن دُنیا آباد۔ آمین۔ سا پنہِ میون ناو حامدن ہٕنٛزِ درٕج کِتاب دیوٲنی منٛز۔ بہٕ چھُس دَپان حضرت زہراہَس پَتہٕ، یِم چھِ کۄٹھٮ۪ن مے وۄتھان، تۄہہِ تہِ آسَن وۄتھان، مگر تۄہہِ چھُو پَتہٕ گَرِ وۄتھان۔ یِم گژھن ییٚتی وۄتھٕنۍ۔ یِم کۄٹھٮ۪ر نیک گژھن ییٚتی یِنۍ۔ تُہۍ وٕچھِو، کانٛہہ مضموٗنا چھا سُہ ییٚتٮ۪تھ أمۍ مُصنِفَن أسۍ معرفت نِش دوٗر تھٲومٕتۍ چھِ؟ پرٛٮ۪تھ کُنہِ جایہِ چھُنہٕ ووٚنمُت، وۄنۍ گوٚو نہ، یہِ چھُ روٗح اللہ صٲب وَنان، یہِ گژھِ بدل صٲب وَنُن۔ یُس یہِ منٛزباگ لفظ یُن چھُ، یہِ چھُ تمامن ؤرین ہٕنٛز عمل کران بٲطِل۔ مولوی صٲب چھُ ییٚتی۔ وارٕ تھٲیِو یاد، أمِس توٚگ نہٕ پھلٲنِس ہیوٗ وَنُن کینٛہہ، عمل گٔیَس بٲطِل۔ ژٕ مہٕ وَن، أمۍ ووٚنا لفظ تٔمۍ سٕنٛدِ اینگلہٕ، نہ، ژٕ وَن، ژےٚ کیٛاہ لوٚبُتھ؟ ژٕ وَن، ژےٚ کیٛاہ معنی کوٚڑتھس؟ نہ، ییٚتہِ أڑۍ کار ہُپٲرۍ، یہِ روح اللہ صٲب یی، أڑۍ بوزن نہٕ أمۍ سٕنٛز مرثی، یَتھ ہے تاوَن ژھُنُکھ۔ ییٚتہِ کیٛاہ کھسن مرثی؟ کُس روزِ حمدس پتہٕ؟ ییٚتہِ گژھِ بدل صٲب یُن، أمِس آسن نفر پانٛژھ پتہٕ پتہٕ، یہِ نیرِ تہٕ بس۔ أمۍ مۄکلایہِ نا، یہِ ذٲکِر تہِ تباہ، یِم أمِس سۭتۍ پتہٕ پتہٕ پکان، یِم تہِ تباہ۔ سٲری۔ وۄنۍ کُس خطا کار؟ خطا کار چھُ سُے، یُس یہِ اِستادٕ۔ نہ، بہٕ گژھٕ نہٕ وۄنۍ، کیٛازِ وَنہٕ؟ اَتھ کیٛاہ کھوژُن چھُ؟ بوٚڑ بوٚڑ یِم مےٚ پرٛژھنہٕ چھتر گام کینٛہہ، نہ، غلط خیال چھُ یِمن۔ خۄدا سوٗزِ نہٕ روٗزی، مےٚ سوٗزِ سُہ تَمہِ بغٲر روٗزی۔ مےٚ سوٗزِ سُہ گرِ بِہِتھ روٗزی۔ یِمن ؤنِو، یِم پتہٕ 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 صٲب چھِ، یِمن ؤنِو، ذٲکِر چھِ آسان سٲری مدعو کٔرِتھ اننہٕ آمٕتۍ۔ اگر ہُمۍ سُنٛد کمٕے بوزکھ، توتہِ دَپُس، مےٚ حظ چھےٚ کٲم۔ کیٛازِ؟ ژٕ چھُکھ چانہِ نیرنہٕ سۭتۍ چھُ بیٛاکھ چٲنی ہِش وَتھ ہیٚچھان۔ نتیٖجہٕ چھُ نیران، اَمہِ معرفت نِش گٔے لوٗکھ حضرت زہراہس پتہٕ۔ وَنہٕ ہاو نہٕ کینٛہہ، کیٛازِ یَتھ منٛز چھِ کینٛہہ تِم تہِ جوان میٲنۍ بِہِتھ، بیٚیہِ کَرَکھ بازارَس، دَپَکھ، یِم وَتہٕ ترٛٲیِو۔ میانہِ سۭتۍ بٔچِو نہٕ کینٛہہ، مےٚ پتہٕ پتہٕ پکنہٕ سۭتۍ گژھیو نہٕ کینٛہہ، بلکہِ حضرت زہراہس کٔرِو دامنس تھپھ۔ تمیُک بہتریٖن، بہتریٖن، بہتریٖن ذٔریعہٕ چھُ ییٚمِس مُنشہِ سُنٛد یہِ کلام۔ اَتھ کٔرِو تھپھ، یہِ واتنٲیِو منزلس، ہُہ مہٕ کٔرِو کینٛہہ۔ ییٚلہِ یہِ گوٚو، نتیٖجہٕ گوٚو، سون یہِ قوم گوٚو ڈایوٲرٹ، یہِ گوٚو بایسیکٹ۔ اَتھ کیٛاہ گژھِ دوزدارس؟ دَپان یہِ میون ناو حٲمدن ہٕنٛزِ، کتھ حٲمدن ہٕنٛزِ؟ ہے، یہِ نہ حض چھُنہٕ مدح سرٲیی خۄدایس کران کینٛہہ، بلکہِ أمِس چھُ روح اللہ صٲبس تعریٖف کرٕنۍ بازرس منٛز۔ یہِ بنیو حٲمد تٔمۍ سُنٛد، یہِ چھُنہٕ خۄداے سُنٛد حٲمد۔ یہِ چھُ ہُمۍ سُنٛد دال گرماوُن۔ یہِ کیُتھ اوس، کیٛاہ اوس؟ نہ، یہِ چھُ ہیٚرِ پروردگار وٕچھان۔ ذِکِر ٲسۍتن، کٲنٛسہِ آسہِ قرآن زبٲنۍ یاد، اگر بے معرفت پرِ نا، معرفت آسٮ۪س نہٕ، تِم 30 سپارٕ کتھ لگنس؟ اگر با معرفت پرِ اکٕے سوٗرٕ، پروردگار کیٛاہ کرٮ۪س؟ رستگار کرٮ۪س در دنیا و آخرت۔ اللهم صل على محمد۔ ؤنِو زون گوٚو، آز لیکھو پنُن ناو یتھ، اتھ رجسٹری لیکھو، مُنشن چھُ لیوٗکھمُت۔ دَپان میون ناو حٲمدن ہٕنٛزِ درج کتاب دیوٲنی منٛز۔ وۄنۍ اَتھس کیٛاہ رَٹُن؟ میلٮ۪م میٖرِ مُنشی ہُنٛد پروانے۔ میلٮ۪م میٖرِ مُنشی ہُنٛد، میلٮ۪م میٖرِ مُنشی ہُنٛد۔ محمد۔ کلٲرٕک آسان زٕ، اکھ آسان ہیڈ کلٲرٕک، بیٛاکھ آسان جوٗنیَر کلٲرٕک۔ تۄہہِ چھا فِکرِ تران؟ مگر وۄنۍ تو زُو خۄدایَس، دَپان، یُس تہِ میٛٲنِس اَتھ حمدٕ کِس سیکریٹ کہِ دروازٕ دٲخِل گوٚو، میلٮ۪م میٖرِ مُنشی ہُنٛد پروانہٕ۔ یہِ کُس سا گوٚو؟ یہِ گوٚو ہیڈ کلٲرٕک۔ عرض کروس خۄدایا، ہے، ییٚتہِ حض چھُ طوٗفان، ییٚتہِ نَے چھُنہٕ دۄیو پوسٹو ہُریمان آسان۔ دوٚپُن، یِہٕنٛز عقل چھےٚ تنٛگ، تَوَے کٔر مےٚ یِہِنٛدِ باپتھ زٔمیٖن تہِ تنٛگ۔ یُس مےٚ کھُلہٕ دٮ۪ماغہٕ آلو کَرِ، ییٚتہِ وٕچھِ، حمدُک سیکریٹُک یُس زٔمیٖن چھُ، سُہ چھُ مےٚ وہرٲیِتھ تھوٚومُت۔ ییٚمِس ییٚتٮ۪تھ خۄش گژھِ، تَتھ کُرسی پٮ۪ٹھ ہیٚکہِ۔ یہِ ییٚتہِ چھُ یژھان مۄقدم بنٕنۍ، یتھ ہا والنو کتہِ؟ ییٚلہِ ژھیٚنٛبہِ برنو نہٕ تہٕ مۄکلیو۔ ییٚتہِ تتیُک مۄقدم بٔنِو۔ مرد گوٚو سُہ، مۄہنیو گوٚو سُہ، بندٕ گوٚو سُہ، یُس دپہِ، خۄدایا، بہٕ گژھٕ چٲنِس اتھ سیکریٹس منٛز مۄقدم۔ نہ، أمِس چھِ پتہ بِچارس، مےٚ مُنافق سۭتۍ خان تھوٚو سٲری چیٖز دُنیاہس پٮ۪ٹھ۔ اتھ کیٛاہ چھُ اسُن؟ یہِ کیٛاہ اسُن؟ یہِ کیٛاہ اسُن؟ مےٚ چھُ روٗپٕے یُتھُے، بہٕ کیٛاہ کرٕ؟ مےٚ تَلہِ، مےٚ چھُ پوٚز ژلان نیٖرِتھ۔ نہ، پٮ۪ٹھوؤلی، ہے، پٮ۪ٹھوؤلی ہا گژھِ تَتِچ آسٕنۍ نصیٖب اِنسانَس۔ میلٮ۪م میٖرِ مُنشی، وٕچھ پنٛنِس پانَس کیٛاہ چھُ پٔستی دِوان کُس؟ ییٚمہِ سٕنٛدِ کلام سۭتۍ تُہٕنٛدۍ جد اجداد تَتہِ از نارِ جہنم آزاد گٔے۔ تُہۍ وٕچھِو، یُتھ ہیوٗ مُصنِف کیٛاہ چھُ لیکھان۔ تَمیُک سۄکھن لبن اولو الالباب، تیز زبان اولو۔ ییٚلہِ خۄداے سٕنٛدِ حمدٕچ یہِ رجسٹری چھِنہ کڑان، اتھ منٛز چھِ پٮ۪ٹھ کنہِ لیکھِتھ، گۄناہ کوٚرُتھ تہٕ جہنمس دزکھ، ہُتھ کوٚرُتھ تہٕ ہُہ کرکھ، یتھ کوٚرُتھ تہٕ یہِ ترٛاوے، یہِ کوٚرُتھ تہٕ نار ترٛاوے، یہِ کوٚرُتھ تہٕ یہِ کوٚر۔ مگر وٕچھ خۄدا کیُتھ چھُ، بۄنہٕ کنہِ أمۍ لیوٚکھمُت، ٲخٕر بہٕ چھُس رحمان، بہٕ چھُس رحمان تہٕ ژٕ چھُکھ اِنسان، چانہِ اَتھے یِم گۄناہ یِن، بۄنہٕ کنہِ تھوٚومُت لیکھِتھ، پرواے چھُنہٕ کینٛہہ۔ لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا۔ تۄہہِ چھا فِکرِ تران؟ حٲشیَس تھوٚومُت لیکھِتھ، بامبرنٕچ چھَنہٕ ضروٗرت کینٛہہ، اگر پھُٹُکھ تہٕ یہِ عرض کروس، تَلہ وٕچھِو، ییٚتہِ لٲیِو کٔنۍ کٲنٛسہِ ڈٮ۪کَس تہٕ پَتہٕ کَرِ سُہ ؤرِیَس کَتھ، کَرِ کَتھ؟ أسۍ کوٗتاہ چھِ دۄہَس خان پھِران خۄداے سٕنٛدِس اَتھ ذِکرِ؟ تُہۍ ؤنِو، کۭتیٛاہ دِل چھِ أسۍ اَکھ أکِس سۭتۍ ژَٹان؟ تُہۍ ؤنِو، کۭتیٛاہَن گَرَن چھِ أسۍ درٛوتھ وایان؟ تَمہِ پَتہٕ تہِ چھُ خۄدا دَپان، بہٕ چھُس رحمان، اگر پھُٹُکھ، وَلہٕ یہِ مےٚ نِش تہٕ بہٕ کَرَتھ اَمہِ حالتہِ قبوٗل۔ اَمہِ حالتہٕ کَرَتھ قبوٗل۔ تَلہٕ سا ییٚتہِ گٔژھِن معموٗلی، ییٚتہِ چھِ کوٗر یِوان مۄکلاونہٕ معموٗلی۔ وٕچھِو، رحمان تہٕ اِنسان، کوٗر آیہِ مۄکلاونہٕ، زٕہٕنۍ گژھن نہٕ تِم زٕ گَرٕ سَمکھنٕے نہٕ، سوالٕے چھُنہٕ۔ یوٚتام نہٕ ؤری پانٛژھ، شےٚ، سَتھ مُفصل، مگر خۄدایَن أتھۍ ورقَس منٛز یَتھ دوٚپمَت، نار ترٛاوَے، اویزان ترٛاوٕ، ہُہ کَرَے، أتھۍ کِتابہِ منٛز أمۍ لیوٚکھمُت، لا تقنطوا۔ ہے، ووٚنمَے حظ، زُو خۄدایا چٲنِس اَتھ لیکھنَس، مگر بد نصیٖب حظ چھُس بہٕ، ییٚمِس نہٕ یہِ فِکرِ چھُ تَران، تِکیٛازِ مےٚ حظ چھُ علم ژوٚرُے پَہمَتھ چانہِ نِش، بہٕ چھُس زانان مےٚ کیٛاہ چھُ کَرُن۔ تَمیُک لبان، سبحان اللہ، ییٚمۍ ییٚمۍ حٲمِدَن یہِ پوٚر، ییٚمۍ ییٚمۍ یہِ وُچھ، بس، سُہ سَپُد کامیاب۔ کیٛاہ کوٚرُن؟ شمعس زن پروانہٕ، تٔتھۍ پتھ کٔرِن گتھ، شمعس زن۔ تٔتھۍ پتھ کٔرِن گتھ، شمعس زن پروانہٕ، شمعس زن۔ دعا چھُ منٛگان، سبحان ربی العظیم و چھُنا سجدس پٮ۪ٹھ، پتہٕ چھِ أسۍ پران سمع اللہ لمن، یہِ چھُ دعا منٛگان مُنُش، بۄنہٕ کینٛہہ، سمع اللہ لمن حمدہ۔ اگر یِتھ پٲٹھۍ وَنو، انشا اگر یعنی ادبی حساب وٕچھو، تیٚلہِ چھِ زٕ شاخ نیران۔ اکھ گوٚو دعا تہٕ بیٛاکھ گٔے خبر۔ اگر نحوٕ اعتبار وٕچھو، تیٚلہِ چھُ یہِ دعا۔ سمع اللہ لمن حمدہ، خۄدایَن بوٗز تِہُنٛد یِمو تس حمد پوٚر۔ گوٚو کٲم چھےٚ گٔمٕژ۔ بیٛاکھ گوٚو خۄدا بوٗزِن تِہُنٛد یِم تس حمد پران، تتھ منٛز چھِ أسۍ۔ خۄدا بوٗزِن، وُنہِ چھُنہٕ بوٗزمُت، وُنہِ چھُنہٕ بوٗزمُت کینٛہہ۔ کیٛازِ أسۍ چھِنہٕ تَمہِ بُتھِ تٔمِس گژھان کینٛہہ۔ ہوٗن چھُنہٕ بوٗزمُت۔ یِمو واقعہن حقیٖقتن یہِ سر ندامتُک خۄداے سٕنٛدِ بارگاہہِ منٛز ترٛوو۔ ؤنِو یہِ کرٛیک، مگر قۄدرت انشا سیوٚدُے۔ بنا کرُن چون صحیفے وصفِ قۄدرت۔ السلام علیکم۔ ہے، مےٚ ترٛاو تہٕ اَندَر۔ ژےٚ کوٚت چھُے گژھُن؟ مےٚ حظ چھُ سیکریٹ آسُن۔ کینٛہہ چھے لیکھِتھ؟ کینٛہہ چھِیا؟ ذہنَس منٛز تھٲیزیو کَتھ۔ کیٛازِ تۄہہِ چھُو نہٕ اَصٕل یَپان؟ اگر بہٕ وٕنۍ اَدلہِ بدل وَنہٕ نا، سُہ آسہِ سٲرسٕے تمام خاندانَس پھالہِ سُہ، تمام چھترگامَس پھالہِ سُہ۔ اَصٕل چھِنہٕ أسۍ بوزنہٕ خٲطرٕ تیار۔ کیٛاہ سا دٔلیٖل؟ مےٚ ہسا چھُ ووٚنمُت چیٖف مِنِسٹر آز سَمکھُن۔ ژٕن یَتھ پنٛنہِ عقلہِ کر ناش۔ منسٹرن ووٚن أمِس بودوار یہِ، أمِس چھُ چِٹھ گۄڈٕ تھاوُن اَتھس کٮ۪تھ، أمِس گژھِ آسُن کینٛہہ نتہٕ کینٛہہ رٔسیٖدٕ سۭتۍ۔ کر ووٚننَے؟ دوٚپنَس بودوار۔ کر ووٚننَے؟ برٛیسوار۔ کر ووٚننَے؟ أمۍ تھوٚومُت أمِس مُقرر اَکُے دۄہ۔ ہے، ووٚنمَے حظ زُو میٛانہِ مُنشات کلامس، دوٚپنَس، خۄدایا، مےٚ کیٛاہ بَٹوار ژھانٛڈٕنۍ؟ مےٚ کیٛاہ بودوار ژھانٛڈٕنۍ؟ ژٕ چھُکھ میون خۄدا تہٕ بہٕ چھُس چون۔ بہٕ ییٚمہِ وارِ یِمَے، تَمہِ وِزِ سَمکھٕ ہم۔ ؤنِو خۄدا چھُ، ؤنِو۔ ییٚتہِ تہِ اگر وٕچھ، مےٚ اگر پنٛنِس آغا صٲبَس نِش آسہِ گژھُن، مےٚ چھُ گۄڈٕ گژھُن، مےٚ چھُ گۄڈٕ منٛگُن اِجازت۔ مگر خۄدا چھُ اَتہِ رحمانٕے۔ اَتہِ نہٕ کینٛہہ، بَٹوار یہِ، بودوار یہِ، نہ، یہِ چھُ میون بنٛدٕ۔ أمِس چیٖف مِنِسٹرس پٮ۪وان گۄڈٕ یہِ ہسا یہِ بیل کَرٕنۍ، یہِ حظ ٲے۔ أمِس حظ اوسُے ووٚنمُت 2 بَجہِ یہِ۔ وَن تہٕ زُو خۄدایَس۔ أمۍ ووٚنُے، دوٚپنَے، ییٚمہِ ساتہٕ روتلہِ توبہٕ کَرَکھ، بہٕ کَرَے قبوٗل، دۄہلہِ توبہٕ کَرَکھ تہٕ بہٕ کَرَے قبوٗل۔ صل على محمد۔ وٕچھِو دوستو، مےٚ کوٚر عرض، حضرت زہرا دِیِن اَسہِ توفیٖق۔ آمین۔ حضرت زہرا تھٲیِن اَسہِ یِمو فتنو فسادو نِش محفوٗظ۔ آمین۔ کِتھ پٲٹھۍ چھُ صاحبِ کِتاب وَنان، ؤنِو سٲری، تُہۍ چھِو زُو کم پَہمَتھ لاگان۔ صحیفۂ قدرت انشا۔ بنا کرُن چون صحیفۂ وصفِ قدرت۔ اللهم صل على محمد۔ للوِتھ ترٛاوُن پتہٕ یہِ نشا یا انشا ؤنۍتو۔ کرن ثنائے و بدائے یہ نشا۔ صلوات۔ اللهم صل على محمد۔ چھُ اربابِ دانشن نِش امیُک پرٛٮ۪تھ نۄقطہ نۄقطہ خۄش۔ رقم اوس وۄنۍ داو۔ چھُ اربابِ دانشن نِش امیُک پرٛٮ۪تھ نۄقطہ نۄقطہ خۄش۔ رقم۔ أنِو سا یہِ رجسٹری یوٗرۍ۔ یہِ کۭژاہ گٔے؟ یہِ ہسا گٔے مُنافِقن ہٕنٛز۔ یہِ آسہِ سجان، اَتھ آسہِ لال جوٲہِر آسان اَتھ تاوان، کیٛازِ یِمو چھِ کٲمٕے تِژھے کَرِمَژٕ۔ یہِ آسہِ نہٕ عٲبِد سٕنٛدِ کھۄتہٕ زیادٕ سا۔ کیٛاہ عٲبِد اوس بِچور گَرِ بِہِتھ أنٛدرٕ کَنہِ؟ ہُہ اوس کٲم نیٚبٕرۍ کِنۍ۔ کیٛازِ؟ من شر الوسواس الخناس الذي يوسوس في صدور الناس۔ او، یا چھَنہٕ لڑٲے، یہِ نہ چھَنہٕ لڑٲے ژےٚ تہٕ چٲنِس بٲیِس۔ یا چھُ پروردگارس وعدٕ کوٚرمُت ابلیسن، الم اعہد الیکم یا بنی آدم ان لا تعبدوا الشیطان انہ لکم عدو مبین۔ چون دشمن نہ چھُنہٕ چون اولاد، چون بوے، چون نزدیک ترین دشمن چھُ کُس؟ ابلیس۔ یہِ چھُ ژےٚ ڈالان۔ مگر یِم پٔزۍ پٲٹھۍ عبادت گزار آسان چھِ، یِمن چھُنہٕ ابلیس ہٮ۪کان کٔرِتھ۔ سُہ چھُ نار دٕنان چھُ سُہ ژلان، ییٚلہِ عٲبدس کُن نظر چھُس پٮ۪وان۔ یی چھُ صاحبِ کِتاب، خدایا، وۄنۍ چھُسَے بہٕ وَنان مُنُش، مےٚ نہ حظ چھَنہٕ یہِ دُنیہٕچ یہِ مُنشی نہ حظ آیہِ نہٕ مےٚ راس کینٛہہ۔ مےٚ دِکھ نہ حظ اَتہِ پنٛنِس اَتھ حمدٕ کِس، اَتھ سیکریٹ کِس اَتھ مٲدانَس منٛز اَکھ جاے۔ نِداس، وَن کَتَتھ روزَکھ؟ عرض کوٚرُن، مےٚ تھاو حظ پنٛنٮ۪ن بنٛدَن ہٕنٛدِس اَتھ دیوار خانَس منٛز تھاو حظ مےٚ بوٗٹَن رٲچھی، مگر تھاوُم أتی۔ خۄدایَس آو یہِ لفظ پسنٛد أمِس۔ پسنٛد آو خۄدایَس أمۍ سُنٛد یہِ لفظ۔ ییٚلہِ نِندرِ شۄنٛگ تہٕ وۄنۍ چھَس وَنٕنۍ دوٚیِم کَتھ۔ تہٕ کیٛاہ لیوٚکھُن؟ ڈالنہٕ بغٲر۔ خۄدایا شُر کیٛاہ جان آسمان، صفحۂ لاجوردی صلوات۔ ییٚلہِ ؤنِو سۄنہٕ اَتھٕکہِ تدبیٖری۔ شُر کیٛاہ جان صفحۂ لاجوردی سۄنہٕ اَتھٕکہِ تدبیٖری۔ زن فرمان عالی شان صنعت۔ آسمانَس پٮ۪ٹھ، اَکھ چھُ أنٛدۍ، زوٗن، بیٚیہِ وَنَے، بیٚیہِ وَنَے۔ زوٗن چھِ آسمانَس پٮ۪ٹھ، مگر أمِس چھُ أنٛدۍ أنٛدۍ تارک، چھِ سا؟ أمِس ووٚنُن مُنشِس، دوٚپنَس، "نیر گژھ، ژٕ بنٲوُکھ مےٚ حٲمدَن ہٕنٛز زوٗن۔ یِم تارک چھِ، یِم گٔے ژےٚ تِم فرد، یِم چٲنِس کلامَس پٔزۍ پٲٹھۍ مۄل ہٮ۪کَن تُلِتھ۔ یِم گٔے تِم، یِم چانہِ اَمہِ کلام سۭتۍ رستگار گژھن۔" أسۍ چھِ اِنشاءاللہ سٲری، اَسہِ کیٛاہ چھُ؟ کلامٕچ چھَنہٕ اَسہِ ضروٗرت کینٛہہ، أسۍ چھِ پٲنۍ پانَے کامیاب۔ زن فرمان عالی شان سنت کی تدلیل۔ ترٛٲوتھس کواکب افشان منشورن ہُنٛد۔ آز ؤنِو سٲری، کیٛاہ آسہِ دِل نِشان صاحبِ تدبیٖری؟ کیٛاہ؟ بس۔ یُس تہِ کُنہِ ادارس منٛز، دفترس منٛز آسہِ، أمۍ چھُ بہر صورت امہِ دفترُک آیڈنٹی کارڈ تھاوُن۔ پروردگار عالمیٖنس یِم تہِ أمۍ سٕنٛدِس اتھ سیکریٹس منٛز اژان چھُ، ییٚمہِ حقیٖقی پٔزۍ پٲٹھۍ عبادت، تٔمِس چھُ آسان سُہ ڈیکس تمیُک نِشان۔ حالا اَڑٮ۪ن چھُ ڈیکس آسان، اَڑٮ۪ن چھُ دِلس آسان، اَڑٮ۪ن چھُ سیٖنس آسان، اَڑٮ۪ن چھُ یتھ گردنہِ آسان تہٕ اَڑٮ۪ن چھُ یتھ حلقس بۄن آسان۔ نتہٕ کیٛاہ چھُ پہچان؟ نتہٕ چھُ امیر المومنین سُنٛد خطبہٕ یہِ، میون شیعہ گوٚو سُہ، ییٚمِس یہِ یٔڈ آسہِ کُملیمٕژ، یہِ آسٮ۪س، یعنی کمر آسٮ۪س ڈۄکیومُت تہٕ یٔڈ آسٮ۪س اندر۔ تہٕ ییٚتہِ چھُ اُلٹَے، ییٚتہِ چھُ اُلٹَے۔ تَتھ چھُ وجہ کیٛازِ؟ مےٚ کوٚر گۄڈٕ اَتھ کیٛاہ اَسنُے۔ دَپان محبو، پگاہ آسہِ پیغمبر۔ پگاہ آسہِ۔ آز ووٚن۔ یہِ چھُ دوٚیِم گیٹ۔ بیٚیہِ حظ وَنہٕ بہٕ۔ دَپان پگاہ۔ خدایا، آغہٕ صٲبٕنۍ قبر پُرنوٗر۔ ییٚمِس أمِس جوانس یہِ آسہِ، یُس یہِ ولایت ونان چھُ، حضرت زہرا کٔرِنۍ دیٖن دُنیا آباد تَتھ جوانس۔ تٔمۍ سٕنٛدِس مٲلِس تھٲیِن تسُنٛد بہار۔ ولایت چھِ درست، مگر گۄڈٕنِچ ولایت کیٛاہ چھےٚ؟ ولایت کیٛاہ چھےٚ؟ لا الہ الا اللہ حصنی فمن دخل حصنی امن من عذابی۔ اتھ چھُ شرط، بشرطہا و شروطہا۔ وۄنۍ کیٛاہ چھُ؟ ولایت علی ابن ابی طالب حصنی فمن دخل۔ امہِ ولایتُک منبع تہٕ آگُر چھُ جناب حضرت علی۔ لفظ کیٛاہ چھُ أمۍ ووٚنمُت؟ کَرِ لبہِ یا جبرائیل، بوز وارٕ۔ سُے ترٛٲوزٮ۪ن ییٚمۍ سُنٛد دِل صاف، سُے، زٕ وَنَے بہٕ لَرِ، زٕ وَنَے بہٕ لَرِ۔ سُے ترٛاوُن، سُے ترٛاوُن ییٚمۍ سُنٛد دِل صاف، سُے ترٛاوُن ییٚمۍ یہِ علم تُجمُت، سُے ترٛاو ییٚمۍ میون مرکز تھوٚو صاف، سُے ترٛاوُن ییٚمۍ میون امام بار تھوٚو صاف، سُے ترٛاوُن ییٚمۍ میانہِ بزمہٕ تھایہِ صاف، سُے ترٛاوُن ییٚمۍ میانہِ محفل تھایہِ صاف۔ سُے ترٛٲوزٮ۪ن اندر۔ ہُہ چھُنہٕ کارڈ محبت، مےٚ چھُ محبت۔ وارٕ تھٲیِو یاد، بیٚیہِ مٔنٛگِو دُعا، ودان ودان مٔنٛگِو دُعا۔ تۄہہِ چھُو حق۔ بہٕ دَپَس، خۄدایا، میٛانہِ زِندگی بَلاے، میٛانہِ یَتھ جوٲنی ڈاکھ۔ خنٛدَس آسہِ ہا امام بارَس قُلُف، بہٕ آسہٕ حالہِ حٲران پھیران۔ اَتھ آسہِ ہا قُلُف۔ کٕہٕنۍ چھُنہٕ ییٚتہِ، بَس وِلایتَس زور۔ کھٲلِو خامنہ ای صٲبٕنۍ فوٹو۔ ہے، ژےٚ وٲجِب ترٛووُتھ أتی۔ ژےٚ حضرت زہرا پھِرنٲوتھن گرٕ پتہٕ گرٕ۔ ہے، اکھ کر سا کینٛہہ۔ خدایا، قسم کی حضرت زہرا۔ یہِ روٗد اَسہِ یہِ داغ۔ یہِ روٗد داغ۔ أڑۍ موٗدۍ یِہوٚے ہیٚہ گوٚو۔ أڑۍ موٗدۍ یِتھَے پٲٹھۍ۔ قسم کی حضرت زہرا۔ پروردگارا، یہِ چھُ بوٚڑ عظیٖم گۄناہ یُس یِمن گوٚو۔ بوٚڑ عظیٖم گۄناہ چھُ یہِ۔ کیٛازِ اَتھ بخشن یِمن رسوٗلِ خۄدا پگاہ کِہیٖنۍ۔ کیٛازِ بہٕ تھاوٕ نہٕ پتھ کُن؟ مےٚ چھُنہٕ کانٛہہ فٲیدٕ، یِم مہٕ دِیِن مےٚ کِہیٖنۍ۔ مگر حضرت زہرا کرنووُکھ پوٚترو پوٚترو۔ پروردگارا، قسم چی حضرت زہرا۔ پروردگارا، یِم وٕنکیٚس سعی کران نا، امام بار گوٚژھ یَلہٕ گژھُن۔ بیٚیہِ یِمن یہِ دگ أنٛدرٕ جِگرس چھےٚ۔ پروردگارا، سارنٕے سٲنِس یَتھ قومس کر اتحاد و اتفاق عطا۔ دوٚپنس، یا جبرائیل، ژٕ ترٛاو۔ واللہ، بہٕ پَرٕ درد کِہیٖنۍ، أتی منٛگہٕ بہٕ دُعا۔ ہے دوستدارو، مےٚ کوٚر تۄہہِ گۄڈَے عرض، یہِ چھُنہٕ خندُک مسلہٕ کینٛہہ، یہِ چھُ قومُک مسلہٕ۔ ودان ودان کٔرِو سٲری اکھ دُعا، اکھ دُعا منٛگو۔ یا جبرائیل، ژٕ دعا منگان مُنُن۔ صبر، صبر، صبر۔ دعا منگان مُنُن۔ کۄس پیٖری وَنہٕ؟ کۄس پیٖری وَنہٕ؟ بہٕ وَنہٕ یِمَن جوانَن۔ دوٚپنَس، میٛانہِ اکبر، بہٕ کِتھ پٲٹھۍ وَسہٕ ییٚتہِ؟ مٲلِس اولادس وَسُن۔ یَتھ امام حسین ووت چاندس پٮ۪ٹھ، سُہ دِیِو تُہۍ، مےٚ دِیِو تُہۍ، مےٚ چھُنہٕ تیوٗت تھکھ، تُہۍ ؤتھِو تھوٚد نا۔ مےٚ چھُ غرض بدلن سۭتۍ، تِم چھِ پتہٕ مےٚ یہِ وَدان۔ مےٚ دِیِو وَدرس ووت۔ مٲلِس چھُ مُشکِل اولادس چاندس پٮ۪ٹھ واتُن۔ مُژرٲیِو کِتاب۔ یَتھ یَتھ گوٚو، گُرِ پٮ۪ٹھ ووٚتھ۔ پٮ۪ٹھ ووٚتھ۔ ییٚلہِ علی اکبرس چاندس پٮ۪ٹھ ووت، حضرت عباس۔ آو جناب عباس چاندس۔ یا أخي، یا أخي، یا شقيقي، فلك كنت كالركن الوثيق، يا قمرا منيرا كنت عني على كل النوائب كل مضيء۔ ژٕ چھُکھا پٔزۍ پٲٹھۍ میون بوے عباس؟ دوٚپنَس، اگر ژٕ مےٚ بوے چھُکھ، اگر ژٕے عباس چھُکھ، ژٕ وَن مےٚ ژٕ کیٛاہ چھُکھ؟ جوانو، تُہۍ چھِو علی اکبر۔ بار بار بدن یاد پیوٚو۔ کیٛازِ؟ یِم ماجہِ کورِ ما کرن مےٚ گراو؟ تِمن ہے مےٚ مسجد کوٚر۔ اکھ مِصرٕ پَرو ضروٗری۔ یہِ اکھ یہِ لاسٹُک دروازٕ وَنہٕ۔ یہِ چھُ ثواب دِوان، یہِ چھُ مِصرَے تیُتھُے۔ اگر اِنسان أتی منٛگہِ، واللہ، جناب سید شہداء چھُ کمر پھُٹمُت علی اکبر نہِ مانہِ۔ جناب سید شہداء اوس نیرُن ییٚلہِ کوتُر مرگہٕ۔ نیرُن اوسُس۔ امام حسینس اوس نیرُن۔ نیرُن اوسُس علی اکبر خاننہِ دٔچھنہِ وَتہِ۔ کوتُر مرگہٕ درٛاو کھووُر۔ بخدمتِ جناب علی اکبر، سانہِ قوم کِس جوانس چھُ یہِ علاقہٕ کرُن۔ یپٲرۍ یپٲرۍ امام حسینس مدد اوس۔ کانٛہہ نوحہ مصرٕ پران، کانٛہہ وٲنۍ مصرٕ پران، ییٚمِس کِتھ پٲٹھۍ تگان ذِکِر کرٕنۍ، سارنٕے ہٕنٛز ذِکِر پرٕنۍ کر قبوٗل۔ پروردگارا، اَسہِ کر جناب زینب زیارت نصیب۔ آمین۔ بس، وۄنۍ ما دوٚپُس بہٕ لگاو بلاے۔ تُہنٛدٮ۪ن قبرن۔ آگا خبر، سبحان اللہ، وَن مےٚ۔ جناب عباس سۭتۍ صاحب برادر۔ علی مرتضیٰ چھُ بستر علاوتس پٮ۪ٹھ۔ حضرت ام البنین۔ دوٚپنس، مولا، درٛاکھ حض، درٛاکھ حض۔ دوٚپُس حض، سکھر مرنٕچ۔ علی مرتضیٰ ہن مُشرایہِ أچھ۔ دوٚپنس، آ۔ میانہِ بیٚنہِ حضرت زہرا سُنٛد۔ مےٚ حض چھُ عرض۔ ام البنین چھَس وَنان۔ دوٚپنَس، مےٚ حض چھُ عرض۔ دوٚپنَس، کیٛاہ چھُ وَنُن؟ دوٚپنَس، ژٕ حض درٛاکھ۔ ژےٚ کٔرۍتَکھ سٲری اَکھ أکِس حوالہٕ۔ تیار چھُوا جوان؟ دوٚپنَس، مےٚ وَن تہٕ، یہِ میون عباس کَس کوٚرتَن حوالہٕ؟ دوٚپنَس، حضرت عباس کوٚر امام حسینَس حوالہٕ۔ دوٚپنَس، امام حسین کَس کوٚرتَن حوالہٕ؟ امام حسین کَس کوٚرتَن حوالہٕ؟ خدایا قسم چھِ أمۍ سٕے امام حسین۔ آز صٲبٕنۍ قبر کر پُرنوٗر۔ پروردگارا، تٔمۍ سٕنٛدٮ۪ن یارن، دوستن، احبابن، اقربان، تِمن کر صبرِ جمیل عطا۔ مےٚ چھَنہٕ پتہ، آیا تٔمۍ سُنٛد روح آسہِ یقیناً ییٚتہِ۔ یقیناً آسہِ۔ توے پرٕ بہٕ یہِ اکھ بند۔ کیٛاہ حضرت زہرا سانٮ۪ن گۄنہن کٔرۍ گُزر۔ دوٚپنَس، یہِ حسین کَس کوٚرتَن حوالہٕ؟ دوٚپنَس، حسین گوٚو زینبس حوالہٕ۔ حسین گوٚو زینبس۔ دون، دون، کیٛازِ یِمو بٮ۪مار دارو کوٚر التماس۔ دوٚپنَس، زینب کَس کٔرتھن حوالہٕ؟ دوٚپنَس، زینب کوٚرُم حوالہٕ بٮ۪مارِ کربلا۔ صبرا، صبرا، صبرا۔ دوٚپنَس، یہِ کوٚرُن بٮ۪مارِ کربلاہَس حوالہٕ۔ کُس جوان آسہِ یُس نہٕ وَدِ؟ دوٚپنَس، مےٚ وَن ژٕ، بٮ۪مارِ کربلا کَس کوٚرتَن حوالہٕ؟ جوانو، بٮ۪مارِ کربلا کَس کوٚرتَن حوالہٕ؟ علی مرتضیٰ ہن کَرِ أچھ بنٛد۔ أچھ کَرِ بنٛد۔ بیٚیہِ ترٛوونَس سوال، بٮ۪مار کَس کوٚرتَن حوالہٕ؟ علی مرتضیٰ ہن ییٚلہِ أچھ ترٛایہِ یَلہٕ، وَدان اوس۔ دوٚپنَس، یا ام البنین، بٮ۪مارِ کربلا کوٚرُم خۄدایَس حوالہٕ۔